بسم اللہ الرحمن الرحیم۔ شیٚیمہِ ٹاٹھیو بچو، اسہِ پوٚر یہِ پنُن سبق، ییٚمیُک عنوان اوس فٲصلہٕ، تہٕ آز چھُ امہِ سبقُک ترٛیٚیِم سوال، یِمو پشو منٛزٕ کُس کُس چھُ جنگلن منٛز روزان تہٕ کُس کُس چھُ پاتھلٮ۪ن منٛز روزان؟ گاو، ہاپُت، ہانٛگُل، روٗسۍ کٔٹ، کھر، داند، سٕہہ، پوٚنٛز، وانٛدُر، گُر، کٹھ۔ یِم چھِ جانور مُختٔلِف دِتھ تہٕ اَسہِ چھِ ژٲر کرٕنۍ یِمو منٛزٕ کہِ جنگلن منٛز روزن وٲلۍ کم چھِ یِم تہٕ پاتھلٮ۪ن منٛز روزن وٲلۍ کم چھِ۔ أسۍ وٕچھو گۄڈٕنیتھٕے جنگلن منٛز روزن وٲلۍ کم چھِ۔ أسۍ لیکھو یِتھ پٲٹھۍ، جنگلن منٛز روزن وٲلۍ: ہاپُت، ہانٛگُل، روٗسۍ کٔٹ، سٕہہ، پوٚنٛز، وانٛدُر۔ تو پتہٕ گٔے پاتھلٮ۪ن منٛز روزن وٲلۍ: گاو، کھر، داند، گُر، کٹھ۔ تہٕ ٹاٹھیو بچو، یِم گژھن لیکھٕنۍ یِم جانورن ہٕنٛدۍ ناو صاف صاف پننٮ۪ن کاپین منٛز، بیٚیہِ گژھن یِم یاد تھاوٕنۍ۔ تہٕ ٲسِن أتھی اجازت۔ خدا حافظ۔